سگنس مجھے واریا ایریا یہ ستھ فیملیز اس تم یم زن اس زمیندار فیملی رجسٹرڈ تمن ستن ہتن فیملین من پانچن ہتن پی ایم کسان یعنی کہ تمن تران شیشا ساس روپیے ورس یعنی کہ ام گئی ترے کروڑ روپیے تران ورس گوائے زمین اس امپلائے امس باغان امس مکان ہے اصل پا لون حاصل کر ناظرین آج ضلع بڈگام کے تحصیل کھاگ کے سگن گاؤں میں ایک پروگرام منعقد ہوا پروگرام ڈپارٹمنٹ آف ایگریکلچر کی طرف سے منعقد کیا گیا اور یہ پروگرام ایگریکلچرل ایکسٹینشن آفیسر فیاض احمد کی سربراہی میں منعقد کیا گیا پروگرام میں جموں کشمیر بینک اور علاقائی دیہاتی بینک کے ملازمین بھی موجود تھے اس پروگرام کا مقصد یہ تھا لوگوں تک کے سی سی کے بارے میں معلومات پہنچایا جائے اور لوگوں کو آگاہ کیا جائے کہ کے سی سی نکالا کیسے جاتا ہے اور اس کے لیے کیا کیا ڈاکومنٹ ضروری ہے پروگرام میں ڈپارٹمنٹ آف ایگریکلچر اور بینک کے ملازمین نے 100 افراد کو موقع پر ہی لون کے کاغذات فراہم کیے جن کے لون کی منظوری ہوئی تھی شبیر صاحب اس ونو یت ازکس پروگرامس متعلق اس تیت اویرنیس کیمپ اس لگومت جے کے بینک تیس یت ای ڈی بینک ول تیس تات متعلق تھوڑا سا پتم ہفتہ پہ ونس تان تیل ڈیٹس کر محنت ڈور سٹیپ گئی اس زمیندار بائن کہ یمس لون ضرورت سی یت پنچایت گھرس مز یت ٹائمس یعنی کہ آج شرحم ازکس ڈیٹ وزو تھی یوت شکر اللہ تعالیٰ کن تمام یم زمیندار بھائی اڑی آمت اڑی آمت کی تقریباً ہتس نفرس ہتس زمیندار سینکشن لون گومت اہم بینک حضرات تہ چاہے سہ جے کے بینک اس یا ای ڈی بینک اس دشوی سی پریزنٹ یمس لون اس ضرورت تم تہ روٹ پن یہ ڈاکومنٹ سینکشن ڈاکومنٹ اور یمس لون اس ضرورت تم تہ ون مے یہ لون ضرورت کہینی یم حضرات یہ لون ضرورت تم گھن ستن دور اندر اندر ات جے کے بینکس مز یا ای ڈی بینکس مز پریزنٹ گھن حاضر گھن تو بینک ول دن تم لون اور اڑین آئی یہ آن سپاٹ یہ سینکشن دن اور تم کر ودن 2 ڈیز پنی پونس ٹونک حاصل یمس یوتھ بنہ اور سہ کر پن پونس ٹونک حاصل اور ات خطر کیا زمیندار بھائی کر کہین ڈاکومنٹ ضرورت اس آلریڈی ڈاکومنٹ ان سوزمت صرف ایفیڈیوٹ اخ کہ بس فلانی بس یت روزان مے یوتھ لون ضرورت بہ سا ترا پنس ٹائمس ہسا بھر بہ برابر بہ سا کر غلط ات بینکس ست کہین اور بینک دی امس آرام سان لون اور ام خطر کہین تہ محنت نمبر اخ نمبر زہ 1,60,000 روپیس تان چھ کہین تہ گارنٹر سون زمیندار گھس بوزن یہ 1,60,000 تان روپیس اس اماؤنٹ بنان ات کہین گارنٹر نہ ملازمی گارنٹر نہ کہین زمیندار ات گارنٹر تاون یہ ہے ود آؤٹ گارنٹر یہ لون حاصل کرت حالانکہ ان بینک آفیشلس یا آفیسرس ام دت بڑ تاون زمیندار یا سون ڈپارٹمنٹ محکمہ ایگریکلچر زون کھاگ اس تہ کر اوتر پہ تقدو کہ سون زمیندار گھس نہ سفر گھن کی ات بینکس پہ اور یہ گھس ات یون اور یہ گھس یہ لون حاصل کر اور بہت سٹھا شکر گزار پنس ایگریکلچر ایکسٹینشن آفیسر سند یم اس وون تھی کت پہ ہوں یہ زمیندار اکسی جائے انت اور یم کر پن لون حاصل امی سن ایگریکلچر ایکسٹینشن آفیسر فیاض صبن امی بلائم یم گام ون یہ لون ضرورت اس یا بینک آفیشلز چاہے سہ ای ڈی بینک یا جے کے بینک کم گام ویس تو کمن دیتو سگین اے اس یا سگین بی اس اہند خطر اس یہ آج یہ منعقد آمد یہ پروگرام کر رگارڈنگ کے سی سی اور ات پیڈی ات اوتر آئے اس نو یہ فگر کہ اگر ات گت 8,000 اس یا 7,000 اس ات گو اماؤنٹ کم اور ات ونکس 4,900 کس تان روپیے ات اور اتھے پہ مکائی اس 8,000 روپیے یا 6,000 روپیے مکائی ات گو کم نو سکیل آئی ات تک زاس تو کس تان زا نو شیت کس تان روپیے ات اور اتھے پہ مسٹرڈ ات تہ ٹوش روپیے اتھے پہ اس اگر وچو مشروم اگر کھانا مشروم ست کر شیت ساس روپیے اکس یونٹس اخ یونٹ گو ہاتھ لفافہ اور یمس تہ زمیندار بھائی کمل بھائی یہ لون آئی ضرورت کن تہ رنگ کن تہ ایگریکلچر ایکٹیویٹی سی ڈپارٹمنٹ آف ایگریکلچر مز ان سی شان بہ شان ہمیشہ اور شکر اللہ تعالیٰ سن کھانا شکایت کن تہ گام کی طرف کیا ڈور ڈور سٹیپ وان لون مے کت لگان 30,000 مے کت لگان 10,000 یہ لون چھ تک گھر تھی انو گھر کھانا چیز تھی بنو گھر تھی کرو گھر رنگ یا تھی انو سکوٹی گھر تھی انو فرج گھر یہ لون چھ بایا ام خطر میان بایا کی یہ لون اس دان تہ اخ معاونت کہ تھی کرو پنس ات زمینس مز نئی نئی فصل تیار ات پہ اس تھی وچان اس سگنس مجھے واریا ایریا یہ ستھ فیملیز اس تم
یم زن اس زمیندار فیملی رجسٹرڈ چھ تمن 700 فیملین من چھ دیوان 500 پی ایم کسان یعنی کہ تمن چھ تران 6,000 روپیہ ورس یعنی کہ ام گئی 3 کروڑ روپیہ چھ تران ورس گو تہ چھ تران اکھ بیاکھ معاونت 3 کروڑ گورنمنٹ طرف ورس گو امی باوجود یس یہ سون یہ کیسی چھ یہ کیسی چھ تران صرف تہی تہی وبدائی نئی نئی فصلت یس یہ اس لون دیتو تہ یہ چھ ورس من ضروری اک لٹ واپس بھرن اگر تہ ورس من اک لٹ واپس بھرو ام سیت لگنو تہ 4% انٹرسٹ 3% چھ تہ یت سبسڈی یوان وۄنۍ اگر نہٕ تۄہہِ یہِ بَرو کِہیٖنۍ نہٕ واپَس ؤرۍ یَس منٛز اَکہِ لَٹہِ تیٚلہِ چھُ تۄہہِ کٲم گژھان اَتھ چھِ برابر لَگان 7% اِنٹرٛسٹ مگر ہُہ چھُ پَتہٕ ضروٗری ؤرۍ یَس منٛز چھُ اَکہِ لَٹہِ ضروٗری واپَس بَرُن مگر ژٕ دِکھا صُبحس مےٚ اٮ۪ٹٮ۪سٹ کٔرِتھ صُبحس تحصیٖلدار چھُکھ ژٕ میٲنِس أمِس بَچَس أمِس چھُ زٔمیٖن أمِس نِش کۄس ڈاکمینٹ بہٕ چھُس بیان کران کہِ بہٕ چھُس فلٲنی نفر بہٕ چھُس وَنان کہِ مےٚ ہسا چھُ خۄشِک زٔمیٖن یوٗتاہ ٲبی زٔمیٖن چھُم یوٗتاہ خسرٕ نمبر چھِ یِم اَتھ تحت چھُ مےٚ زٔمیٖن حظ مےٚ چھِ أتھۍ خٲطرٕ لون ضوٚرَتھ اَمہِ پَتہٕ اگر ہسا اَمہِ پَتہٕ کینٛہہ غلط درٛاو حلفی بیان تَتھ چھِ وِٹنٮ۪س ضوٚرَتھ بوزا تَتھ چھِ وِٹنٮ۪س ضوٚرَتھ تحصیٖلدار صٲب کٔرِ ڈٮ۪سکَس تَتھ چھَنہٕ کٕہٕنۍ پرٛابلِم حظ یِتھ پٲٹھۍ أسۍ باقٕے ایفِڈیوِٹ چھِ لیکھان ایفِڈیوِٹ گوٚو سیلٕف بہٕ کیٛاہ چھُس ڈِکلیر ہمارے یہِ اوس سُگن سُگن گاؤں کے جو لوگ ہے جنہوں نے فارم بھرا ہے کے سی سی کے لیے ان کو ہم اصدا کر رہے ہیں کہ وہ 7 دنوں کے اندر یعنی کہ آج سے لے کر جو 7 دن ہو گئے ہوں گے وہ ان کے لیے آخری مطلب یہ ہوگا کہ وہ ان 7 دنوں میں آئے بینک کے ساتھ رابطہ کرے ورنہ ان کا فارم جو ہے جو ان کی سیکشن ہوئی ہے وہ ریجیکٹ مانی جائے گی پھر وہ یہ نہیں کہنا کہ ہم نے فارم بھرا تھا ہمیں لون لینا تھا ہمیں نہیں دیا گیا ہے اس لیے ہم ان سے گزارش کریں گے کہ 7 دنوں کے اندر آپ جموں کشمیر بینک یا ای ڈی بی بینک کے ساتھ رابطہ کر لیجیے اور اپنا کے سی سی لون حاصل کیجیے یژھو أسۍ بیاکھ کتھ زانن زِ یُس کے سی سی أسۍ کڑان چھِ یہِ ہیٚکیٛاہ سون زٔمیٖندار بوے یوت کٔرِتھ کِنہٕ یہِ ہیٚکہِ اکھ مُلٲزِم پیش یُس اَسہِ سۭتۍ ہیٚکہِ کٔڑِتھ بِلکُل یُس وٕنکیٚس پروگرام اوس یہِ تہِ بٲے اَسہِ 2,000 رۄپیہِ چھِ نِوان یعنی کہِ 6,000 رۄپیہِ چھِ نِوان پی ایم کِسان نِدی یوجناہَس تحت یُس سِکیٖم چھِ یُس زٔمیٖندارَس ایلیجِبٕل چھُ یِم 2,000 نِوان چھِ 6,000 رۄپیہِ ؤرۍیَس أسۍ دِوان أمۍ سُنٛدُے فارم چھُ اَسہِ سوٗزمُت أمِس چھِ زیادٕ فارمَلٹیٖز کَرنہٕ کینٛہہ أمِس چھُ آدھار کارڈ اَنُن أمِس یُس کَنسٲرٕن أمِس نمبردار آسہِ تٔمۍ سُنٛد سیٖل سِگنیچَر سُہ ہیٚکہِ أمِس زٔمیٖن لیکھِتھ پیڈی کوتاہ چھُس یعنی کہِ دان زٔمیٖن کوتاہ چھُس مَکاے زٔمیٖن کوتاہ چھُس اور اَمہِ پَتہٕ کَرِ کٲم اَمہِ پَتہٕ اَنہِ سُہ ڈِپاٹمنٹ آف ایٚگرِکَلچَرَس نِش اَمہِ پَتہٕ چھِ أسۍ اَتھ وٕچھان ڈاکمنٹ چھا برابر زیادٕ ڈاکمنٹ چھِ ووٚن مےٚ اوٚتانۍ تہِ اَتھ چھِنہٕ زیادٕ ضوٚرَتھ کینٛہہ فارم اَکھ چھِ اور بیٚیہِ چھُ آدھار کارڈ تہٕ یِہوٚے یَتھ پونٛسہٕ أمِس گژھان چھِ یِم مودی پونٛسہٕ یعنی کہِ 2,000 رۄپیہِ پی ایم کِسان پونٛسہٕ اور اَتھ چھُ یِہوٚے أتھۍ اٮ۪کاوُنٛٹَس چھِ أسۍ جے کے بٮ۪نٛک ترٛاوان لون یا ای ڈی بٮ۪نٛک ترٛاوان لون اَمہِ پَتہٕ ووٚنوُ تۄہہِ سوال کہِ اَتھ لون ہیٚکیٛاہ پرٛٮ۪تھ کانٛہہ کٔڑِتھ لونہٕ خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ اِلیٖجِبٕل چاہے سُہ مُلٲزِم آسہِ چاہے سُہ پی ایم کِسان نِوان آسہِ نہٕ کینٛہہ تٔمِس چھِ ڈاکمنٹ اَنٕنۍ تٔمِس چھُ ڈاکمنٹ پروڈوٗس کَرٕنۍ سُہ گوٚو اِنتِخاب چھُ أمِس پروڈوٗس کَرُن کیٛازِ یُس اِمپٕلاے چھُ أمِس تہِ چھُ زٔمیٖن یُس اِمپٕلاے چھُ أمِس تہِ چھُ باغان أمِس چھُ مَکاے زٔمیٖن یہِ تہِ ہیٚکہِ اَصٕل پٲٹھۍ لون ہن حٲصِل کٔرِتھ سرپنٛچ سُگن ییٚتہِ سُگن اے بی یِم چھِ اَسہِ سۭتۍ حظ یِمن کَرو أسۍ لِسٹ حوالہٕ حظ یِم وَنن یِمن فارمَرن کہِ تۄہہِ 7 دۄہَن اندر اندر گژھن تِم بینٛک سۭتۍ رٲبطہٕ کَرٕنۍ تہٕ پَنٕنۍ لون کَرٕنۍ حٲصِل یا اگر نہٕ کٲنٛسہِ ضوٚرَتھ آسہِ اَمہِ مطلب گوٚو اگر نہٕ 7 دۄہَن تٔمۍ اَسہِ بینٛکَس سۭتۍ رٲبطہٕ کوٚر کہِ اَمہِ مطلب گوٚو کہِ یِمَن چھُنہٕ ضوٚرَتھ کِہیٖنۍ اِسلیے چھِ أسۍ کَران اِصدا تۄہہِ دۄنوٕنی سرپنٛچ حضراتَن کہِ تُہۍ کٔرِو یِم لوٗکھ اٮ۪ویر یِمَن تام واتنٲیِو یہِ شِچ حظ کہِ یِتھ پٲٹھۍ چھِ دٔلیٖل حظ تۄہہِ چھُو سٮ۪نٛکشَن گوٚمُت لون تہٕ 7 دۄہَن اندر اندر کٔرِو سُہ اٮ۪ویل نَتہٕ یہِ کَرٕنۍ کٮ۪نسَل